اے بہٕ لوٚگسَے دَکَن تاجے۔ اولاد کران کران ہے گٔیَم زندگی، تِم تہِ نَے چھِم نہٕ وۄنۍ پرٛژھان۔ بہٕ بَناو بوٚڑ مکان حمیٖدہ۔ بَناوو تٔتی۔ پَکو تُلِو۔ تُلِو یہِ سۭتۍ۔ یہِ یِم تہِ تُلو۔ اَدٕ سا مَزٕ یِیہِ۔ اَن جلدی جلدی۔ اَن تہٕ تُل۔ بہٕ بَناوٕ بوٚڑ بنگلہٕ۔ پَتہٕ گژھِ اَکھ دَپُن، یِمو چھُ کار بَنومُت۔ پَکو۔ یِمن تھاوِ گۄڈٕ ڈَکھ، یِمن چھَنہ گۄڈٕ پٮ۪وان ڈَکھ تھاوٕنۍ۔ بہٕ بَناو یار، مےٚ چھِ لارُن تہِ چھِ۔ مےٚ لاگٕنۍ، یِمن چھِ یَتھ تَل لاگٕنۍ، یِم أزِل کَران۔ یار، بوٚڑ بوے چھُسَے۔ خبر أمِس شُرۍ کَتہِ چھِ بیٖٹھمٕتۍ، پَراٹھ کیٛاہ سا اَنیمَکھ۔ یِمَن آلو۔ حمید صٲبا۔ حمید گوٚبریا، آلو۔ حمید، اب کر آلو، وَلہٕ گژھو گۄڈٕ۔ حمید صٲبو، ہے، تۄہہِ ؤنِو۔ ؤلِو، ؤلِو، تُہۍ کَتہِ آو اور؟ ؤلِو، ؤلِو۔ بِہِو پَتھَر۔ بِہِو۔ رَٹ، مےٚ چھِ تۄہہِ پَراٹھ أنۍمٕژ۔ رَٹ کھیٚو۔ رَٹ ژٕ تہِ۔ کھیٚو پانَس تہِ، اَبا۔ اَتھ ہا چھِ حلوٕ تہِ، اَتھ ہا چھِ، بہٕ نہ کھٮ۪مہٕ نہٕ پانَس۔ کیٛازِ؟ شُرۍ وول کھیٚیا، ہیٖر وول پَنُن۔ Oh no! رَٹ۔ تُہۍ گٔژھِو مےٚ خۄش روزٕنۍ۔ رَٹ بیٚیہِ پیوٗنٛتاہ۔ رَٹ کھیٚو۔ شاباش، کیُتھ مَزٕ چھُس؟ مَزٕ آ۔ اَصٕل چھُس، ہا؟ آ۔ پٔکِو تُہۍ، نِمو بہٕ چرکَس، پٔکِو۔ ؤتھِو۔ تُہۍ چھِو ییٚتہِ تنٛگ آمٕتۍ۔ پٔکِو، پٔکِو، أسۍ ہا گژھو اوٗرۍ۔ نیٖرِو سا۔ پٔکِو۔ کوٗتاہ آبا گژھو چکرس؟ اور نِمو بہٕ کھاہ کھیٚنہِ۔ وَلہٕ۔ اَبا، نَکھَس، نَکھَس۔ پَکھ، پَکھ، نَکھَس کھال تھاو۔ پانہٕ ہٮ۪کَے نہ پٔکِتھ، ہے؟ عٲش کٔرِتھ گوٚبُر۔ کھَس سا۔ آے شاباش۔ پَکھ ژٕ پانَے، پَکھ ژٕ پانَے۔ شاباش۔ یِہوٚے گوٚو سون باغ۔ وَس سا گوٚبُر پَتھر۔ بیٚہہ۔ ژوٗنٛٹھ کھیٚوا؟ مےٚ دِ اَکھ۔ اَسہِ چھُ دۄنوٕنی۔ بِہِو تُہۍ پَتھر، بہٕ دِمو تۄہہِ ژوٗنٛٹھ۔ بِہِو۔ بِہِو سا۔ بہٕ دِمو تۄہہِ ژوٗنٛٹھۍ۔ اَبا، سونُے باغ۔ آ، یِہوٚے گوٚو سون باغ۔ نہ، یہِ ہا گوٚو پَنُن باغ اَسہِ، ژےٚ کیٛاہ رووُے؟ لُکہٕ ہٕنٛدِس منٛز کَتہِ یِمہٕ ہو؟ ژوٗنٛٹھۍ نا مَزٕ۔ رَٹ ژٕ، کھےٚ سا ژٕ تہِ۔ کھےٚ۔ اگر مےٚ پیٖنٛت آسہِ ہا، بہٕ کھٮ۪مہٕ ہا۔ آ، کھےٚ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ کھیٚو۔ بِہِو۔ آرام سان بِہزیو۔ اَبا، ژٕ تہِ کھےٚ اَکھ۔ اوٚتام کھیٚیَکھ ژٕ پَراٹھ تہِ کھیٚو پانَس، تیٚلہِ کھٮ۪مَے نہٕ بہٕ۔ اَدٕ سا بہٕ تہِ کھٮ۪مہٕ گوٚبُر میون۔ تیٚلہِ آسَے نہٕ بہٕ کھٮ۪وان۔ کھےٚ ژٕ۔ شاباش، کھیٚیِو۔ مَزٕ چھُکھا جانٕے؟ اَبا، مَزٕ چھُ جان۔ پَتہٕ نِمو أسۍ گَرٕ تہِ۔ اَلہ۔ پَتہٕ آسو اَپٲرۍ تہِ باغ۔ یا سورُے باغ سونُے۔ اچھا۔ یہِ چھُ بٔڑِس، ییٚلہِ تُہۍ بٔڑۍ گٔژھِو نا، پَتہٕ ٲسۍزیو یَتھ ژوٗنٛٹھۍ تہِ والان۔ یہِ چھُ سورُے۔ سورُے تُہُنٛدُے۔ اچھا۔ آ، سورُے ہا ییٚتہِ تُہُنٛدُے۔ دۄہَے آسو بہٕ تۄہہِ وَنان، ہاں؟ اَدٕ۔ پَتہٕ ٲسۍزیو بٔڑِتھ، ییٚلہِ بٔڑۍ گٔژھِو نا، یَتھ ٲسۍزیو واتان۔ اَدٕ۔ اَصٕل پٲٹھۍ۔ ژٕ ٲس گَرِ بیٚہوان، اَبا۔ آ۔ گوٚبرا، کَتھ اَکھ ہا وَنو؟ وَن اَبا۔ بہٕ چھُس با تۄہہِ اَصٕل پٲٹھۍ رَچھان؟ اَہَن اَبا۔ اچھا، ییٚلہِ بہٕ بٕڈٕ گژھٕ نا بٕڈٕ، اَہَن اَبا۔ تُہۍ ٲسوا مےٚ خدمت کران؟ اَہَن اَبا، یہِ سون فرض چھُ۔ ژٕ تہِ آسکھا مےٚ خدمت کران اَصٕل پٲٹھۍ؟ أسۍ ہا کرو ژےٚ دۄنوَے بٲے بارٕنۍ زٕ۔ اچھا، ووٚنمو زُو پَنُن۔ آ، ژےٚ تہِ۔ تُہۍ ٲسۍ مےٚ اَصٕل پٲٹھۍ خدمت کران، ہاں؟ اَدٕ اَبا۔ آ، یہِ نا مےٚ دگا دِیِو بٔڑِتھ۔ ہے نا اَبا۔ یِم ہا چھِ پَتہٕ أڑۍ شُرۍ بٔڑِس مٲلِس ماجہِ دگا دِوان۔ آ، مےٚ حظ چھِ پَے اَبا۔ یِم ہا چھِ أڑۍ مٲلِس ماجہِ کٔڑِتھ ژھٕنان۔ أسۍ ہا دِمو ژےٚ دگا۔ مےٚ چھِ تۄہہِ پٮ۪ٹھ یِہوٚے اُمید، تُہۍ نہ کٔرِو نہٕ مےٚ سۭتۍ بے وفٲیی۔ أسۍ ہا رَچھو ژٕ اَصٕل۔ وٕچھِو، وٕچھِو۔ ییٚلہِ بٔڑ آسَکھ نا ژٕ، یَتھ ہا آسَکھ ژٕ پانَے واتان۔ اَدٕ، اَدٕ، اَدٕ ووٚنمو حظ، پٔکِو۔ پٔکِو سا۔ پٔکِو، نیرو۔ اے روتے روتے، ہنسنا سیکھو۔ ہنستے ہنستے۔ ہنستے ہنستے۔ واو۔ اَسہِ حظ چھِ دۄہَے نِوان یِتھَے کٔنۍ، اَسہِ آو مَزٕ۔ مَزٕ آوا کینٛہہ؟ آ، مَزٕ آو۔ آ، تُہۍ ٲسِو بہٕ دۄہَے نِوان یِتھَے پٲٹھۍ۔ دۄہَے حظ چھِ نِوان۔ اَدٕ کیٛاہ، پٔکِو۔ پَکھ۔ نیر، کھَسو پانَے، کھَسو پانَے۔ کھَسو، کھَسو۔ أژِو، أژِو اَندَر۔ اوہ، اوہ، اوہ۔ ہے، بہٕ نہ تھٔکیا۔ وۄنۍ کیٛاہ، بہٕ تہِ ہا تھوٚکُس۔ بیٚہمو، ہا۔ وَلہ، وَلہ۔ ہے، پَکو۔ کھنان کھنان گوس کھٔنِتھ بہٕ سورُے، کھنُن مگر مےٚ اوٚڑُے چمُن اوس۔ اے کھنُن مگر مےٚ اوٚڑُے چمُن اوس۔ ابا، ژٕ کیٛاہ کران؟ بہٕ حظ چھُس یہِ چمُن کھنان۔ ہاے، أسۍ أنٛدرٕ بِہِتھ، ژٕ کھنکھا چمُن؟ یہِ غلط چھُ گژھان۔ نہ، دِ لیوان یوٗرۍ، دِ لیوان یوٗرۍ۔ ہے، بہٕ کھنہٕ پانے۔ ہا، ییٚلہِ نہٕ ژےٚ سانہِ دٔسۍ یی آرام، تیٚلہِ کَتہِ دٔسۍ یی ژےٚ آرام؟ یہِ گژھِ غلط، نہ۔ کر ژٕ أنٛدرٕ آرام۔ وَلہٕ، بہٕ وَنو تۄہہِ کَتھِ رَژھ ہنا گۄڈٕ، پَتہٕ کھٔنِو تُہی وَلہٕ۔ اچھا، ٹھیٖک حظ چھُ۔ پٔکِو ہوکُن ہا بیٚہمو، پٔکِو۔ پٔکِو، گۄڈٕ وَنو بہٕ کَتھ۔ پٔکِو، لَگاو بَلاے۔ پٔکِو۔ ابا، کیٛاہ اوسُکھ وَنان؟ بوٗزِو گوٚبُر، بہٕ وَنو تۄہہِ کَتھ۔ دھیانہٕ سان بوٗزِو۔ وَنہٕ۔ تُہۍ چھِو وۄنۍ بٔڑۍ گٔمٕتۍ، خانٛدرٕچہِ وٲنٛسہِ وٲتمٕتۍ۔ ہے نا ابا، أسۍ کَتہِ حظ چھِ وۄنۍ خانٛدرٕچ وٲنٛسہِ وٲتمٕتۍ؟ أسۍ ہا کَرو نا حال خانٛدر۔ نا، ژھۄپہٕ کر، مےٚ چھِ راتھٕے مٔنٛزِم یٲرِس سۭتۍ کَتھ کٔرمٕژ۔ تٔمۍ دوٚپ، بہٕ یِمَے پَگاہ اوٗرۍ۔ ہے ابا، ژٕ نوٚش اَنان نا پَگاہ، ژےٚ نا وٲتی نہٕ سۄ خدمت کینٛہہ یۄس أسۍ آز چھِ کَران۔ تِم نا چھِنہٕ پَتہٕ ہیٚہَر بَبَس تَمہِ آیہِ کَران خدمت کینٛہہ۔ وٕچھان چھِنا دُنیاہَس منٛز کیٛاہ چھُ گژھان۔ مےٚ چھےٚ مٔنٛزِم یٲرِس سۭتۍ کَتھ کٔرمٕژ۔ تٔمِس دوٚپ مےٚ، گَرٕ زٕ وٕچھزٮ۪کھ اَصٕل۔ آ، نۄشہِ گژھن آسنہِ مےٚ اَصٕل، یِم زَن نیک تہٕ صالح آسَن۔ تِژھ کوٗر چھِ آز بَڑٕ مُشکِل بَنٕنۍ یَتھ دورَس منٛز۔ وٕچھان چھُکھ نا کیٛاہ چھُ گژھان، پَتہٕ نا چھِنہٕ ہیٚہَر بَبَس تَمہِ آیہِ واتان خدمت ہے، کینٛہہ۔ تَلا کر ژھۄپہٕ۔ حمید صٲبا، ژٕ کیٛاہ وَنان اَتھ بارَس منٛز؟ نا، أسۍ ہا کَرو نا ابا، أسۍ ہا کَرو ژےٚ خدمت۔ تی وَن تہٕ أمِس۔ اَدٕ کیٛاہ؟ ہے، بوٗزِو۔ پَگاہ گژھِ یہِ پرٛابلِم، پَتہٕ دَپَکھ نیٚچوۍ درٛاے۔ بوٗزِو یوکُن، بہٕ تہِ کۭتِس کالَس پوشو وۄنۍ؟ یہِ چھُ میون فرض بنان، بہٕ والہو پننہِ زندگی منٛز تۄہہِ نکھٕ وٕنکیٚنس۔ کیٛاہ چھِو تُہۍ ونان؟ ابا، چٲنۍ کتھ ہا چھِ پوٚز، مگر پگاہ اگر نۄشہِ ہٕنٛدِ طرفہٕ ژےٚ کانٛہہ یہِ ووتُے تہٕ ایزا ویزا، پتہٕ دپکھ نیٚچوۍ درٛاے نافرمان۔ اَسہِ تہِ بڑن نا پتہٕ ذمہٕ وٲری۔ کیٛاہ چھُکھ ژٕ ونان یہِ؟ اگر تُہۍ اصل ٲسِو، پانہٕ روٗزِو ٹھیٖک، تِم کتہِ گژھن زور؟ یہِ چھُ تۄہے تام۔ ہے ابا، کم کم بال ویرا ٲسۍ، خانٛدر کوٚرہکھ، تِمن ہا گٔے پتہٕ برٛارِ، پتہٕ نا چھُنہٕ زٔنۍ تھی کِہیٖنۍ چلان۔ سُہ کُس ہیوٗ مرد گوٚو، ییٚمِس نہٕ زٔنۍ تَگہِ کنٹرول کَرٕنۍ؟ زٔنۍ ہا گژھِ قابوٗوَس منٛز تہِ تھاوٕنۍ، یہِ ہا چھِ آسان مردٕ سٕنٛز کٲم، سُہ کَتہِ گژھِ پَتہٕ زور؟ ہے، اَہَن ابا، چٲنۍ کَتھ ہا چھِ پوٚز۔ او، بوٗزِو دۄنوَے یُکُن، بہٕ نہ مانو نہٕ کِہیٖنۍ۔ مےٚ چھُ مٔنٛزِم یٲرِس ووٚنمُت تھوٚومُت، اَکھتُے ما آسہِ سُہ صُبحَس پَکان۔ ٹھیٖک چھا؟ اَہَن ابا، ییٚلہِ ژےٚ وۄنۍ ٹھیٖک بٲسی، أسۍ کَر درٛاے ژےٚ پیٚٹھۍ۔ ٹھیٖک چھا تیٚلہِ؟ آ، ٹھیٖک بٲسی۔ آ، بہٕ وَنو بہٕ کھَنہٕ یہِ چَمُن، نیرٕ اَژٕ اَندَر۔ ؤتھِو، کھٔنِو چَمُن تیٚلہِ۔ وۄتھ کر ژٕ آرام۔ نیٖرِو گوٚبُر میون، مےٚ ٲس تۄہہِ پٮ۪ٹھ یِہوٚے آش۔ ہاے میون پاک پروردگار پھرنٲونو، بیٚیہِ سوٗزنو برٛنٛدٕ کَنۍ نیک تہٕ صالح، اے میانہِ خۄدایا۔ یَپٲرۍ پَکَن تَپٲرۍ کٔرۍزٮ۪کھ رٲچھ یِمَن میانٮ۪ن بَچَن۔ The next day. خبر آز یِیہِ یہِ مٔنٛزِم یور۔ اوترٕ پٮ۪ٹھ کیٛاہ سا کوٚر أمۍ، کالہٕ پگاہ، کالہٕ پگاہ۔ وۄنۍ گوٚژھ یُنُے آز۔ یِمن نیٚچوٮ۪ن دۄن ہٕنٛز کَتھ کیٛاہ سا گژھِ ہے مےٚ کُنہِ جایہِ، فِکِر لَتہِ ہے مےٚ۔ السلام علیکم غلام قٲدر۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ ہے، کیٛاہ سا ژےٚ تھوٚوتھ بہٕ پرٛارُن؟ ہے، کیٛاہ وَنَے؟ بیٚہہ سا پَتھر، بیٚہہ سا پَتھر۔ آے وٲے خۄدایا۔ باقٕے ٲسوا تُہۍ ٹھیٖک؟ اَہَن، شُکُر رۄبَس کُن۔ ژٕ وَن تہٕ مےٚ، اوترٕ پٮ۪ٹھَے ووتُے ژےٚ وَنان بہٕ یِمہٕ، بہٕ یِمہٕ، ژٕ کیٛازِ اوسُکھ نہٕ یِوان؟ کیٛاہ وَنہٕ، یہِ ٲسٕم بٔڑ پریشٲنی۔ اَمے پریشٲنی اوس اَسہِ مولمُت، مگر شُکُر رۄبَس کُن، نۄشہِ زٕ بَنے زبردست۔ یا بَنیو؟ آ۔ شُکُر، شُکُر الحمدللہ۔ کیٛازِ پٮ۪ٹھٕ چھُم کوٚرمُت پٕلان، بہٕ کَرٕ یہِ لاسٹ مٔنٛزِم یار، پَتہٕ کَرٕ نہٕ بہٕ کینٛہہ، کیٛازِ یہِ اوسُم بوٚڑ تفریٖق۔ کیٛازِ ژےٚ وَنیٛاتھ نہ تَمے ساتہٕ، نۄشہِ زٕ گژھن آسٕنۍ شریٖف۔ آ، بِلکُل۔ بس دۄیہِ خٲرا کٔرۍزِ ژٕ، نۄشہِ زٕ چھے زبردست۔ میون دُعا چھُے ژےٚ ہمیشہِ سۭتۍ، ہمیشہِ۔ خۄداے تھٲینَے وارٕ وَتہِ۔ چلو ٹھیٖک چھُ۔ خۄداے دِنَے زیٖٹھ عمر۔ چلو ٹھیٖک چھُ، کیٛازِ یہِ کَرٕ بہٕ اورٕ لاسٹ مِنٹ، بہٕ چھُس کران رِٹایَرمٮ۪نٛٹ ییٚمہِ نِش۔ یا ژٕ کَرَکھ رِٹایَرمٮ۪نٛٹ؟ آ۔ کیٛازِ بُجَر چھُنہ وۄنۍ۔ آ۔ تَمے موٗجوٗب۔ وۄنۍ ٲسی نہٕ ژےٚ ہٮ۪کَتھ تہِ۔ نہ، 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 کَتہِ چھےٚ ہٮ۪کَتھ؟ چلو، مگر مےٚ کیٛاہ ووٚنمَے، بیٚیہِ اَکہِ لَٹہِ چھُسَے وَنان۔ ژٕ پُشراو خۄدایَس، ژٕ کَرَکھ نہ مےٚ پَتہٕ دۄیہِ خٲرٕ۔ باقٕے ہیٚزٮ۪ن ژےٚ ہدیٖچ کٕہٕنۍ تہِ پریشٲنی، اِنشاء اللہ آسہِ بوٚڑ ہدیٖچ۔ چلو ٹھیٖک چھُ۔ بہٕ اَنَے ژےٚ چاے۔ نہ، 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 بہٕ نیرٕ، مےٚ چھےٚ کٲم۔ نہ، تہِ چھا بَنان؟ مےٚ چھِ بازر تام۔ نہ، نہ۔ نہ حظ، نہ، غلام قٲدر چیٚنی چھِ وارٕ کارٕ چَمٲنی۔ وٕنکیٚنَس ژےٚ چاے کَپ، بہٕ ترٛاوَتھ نہٕ تَمہِ وَرٲے۔ نہ، مےٚ چھے کٲم، مےٚ چھِ بازر تام گژھُن۔ اَدٕ سا نیر رۄبَس حوالہٕ۔ آے خۄدایا۔ آز کیٛاہ سا کوٚرُن دِل خۄش۔ آ، آز یی مےٚ اَصٕل نٮ۪نٛدٕر۔ وۄتھ سا، وۄتھ سا اَندَر۔ 2 سال بعد۔ جبیٖن کوٗری۔ ٹوٹھ ٹوٹھ۔ تَلے واتھ آنٛگنَس پھَش، اَتھ ہے چھِ گانٛد ؤژھمٕژ۔ او، ژےٚ نہ دیُتُتھ زانٛہہ سیٖریَل وٕچھنہٕ۔ بہٕ کیٛاہ تۄہہِ نوکرٲنۍ چھُس أنۍمٕژ؟ پَتہٕ تہِ گژھِ ہا ٹایمَس پٮ۪ٹھ آسٕنۍ، ڈُونہٕ خٲطرٕ گوٚو بدل کانٛہہ اَنُن۔ اگر زیادَے چھے تہٕ نیر گژھ ڈُو پانَے۔ مےٚ چھے نہٕ چٔٹۍ کینٛہہ۔ ہے گوٚبری، مےٚ وَنیمَے سیوٚدُے، اورَے چھَکھ واتان کھیٚنہِ۔ اَدٕ ژٕ تہِ کَتہِ چھُکھ سَمجھان، بہٕ کَتٮ۪س واتہٕ؟ بیٛاکھ نۄشہِ چھِ أنٛدرٕ، ژٕ چھِ أنٛدرٕ بِہِتھ۔ وَلَے بیٚہہ ژٕ، بہٕ کَرَس پانَے کینٛہہ، بیٚہہ۔ نیرٕ ڈُو۔ مےٚ نہ تھاوَکھ۔ اَدَے، اَدَے بیٚہہ۔ مےٚ دَپے یَتھ گَرَس منٛز چھَنہٕ مےٚ ہَش کِہیٖنۍ، بہٕ کَرٕ ییٚتہِ آرام۔ مگر أمۍ بَٹہٕ کھَٹَن أنِس بہٕ تالہِ کِنۍ۔ اوہ، اوہ، خۄدایا نجات۔ آے میانہِ خۄداے، یِمن شُرٮ۪ن کریاوُم خانٛدر، یہِ زٲنِتھ کہِ مےٚ واتہِ آرام۔ اَدٕ سا کَتھ، أمِس نۄشہِ دَپیٛام یَتھ دِ ڈوٗن پھَش، یَتھ چھِ گانٛد ؤژھمٕژ، اَدٕ سا کٔمِس بَلایہِ؟ ہے ابا، ژٕ کیٛاہ چھُکھ وَنان؟ ہتا گوٚبرا، کیٛاہ وَنَے؟ أمِس نۄشہِ دَپیٛام یَتھ آنٛگنَس دِ پھَش، یَتھ چھِ گانٛد ؤژھمٕژ۔ تورٕ دوٚپنَم، گژھ پانَے ڈُوُس۔ اَدا ابا، کینٛہہ نہ چھُنہٕ پَرواے، اَصٕل ہا کوٚرُتھ، اَمہِ سۭتۍ ہا چھُ صحت روزان۔ گوٚبرا، مےٚ چھِ یِہوٚے شانٛش ہِش، مےٚ چھُ باسان گیوٗر ہیوٗ یِوان۔ ہے، کیٛاہ گیوٗر؟ ژےٚ وَنیٛامے مےٚ اوترٕ ہیٚرِ بیٚہہ، وۄنۍ پھٔٹنَے کُنہِ جایہِ زنٛگہٕ ونٛگہٕ، گیوٗر چھُ یِوان۔ اہن، گیوٗر ہا چھُم یِوان۔ فاروق احمد، ژٕ کَتہِ اوسُکھ اَتہِ پٮ۪ٹھٕ؟ ہے، کیٛازِ، کیٛازِ؟ ہے، مےٚ چھُ باسان، مےٚ کھوٚت پرٛیشَر ہیوٗ۔ ہاے، ژٕ چھَکھے وٕچھٲنی؟ ہے، پَتہٕ ڈاکٹرَس ہے گژھو۔ اَدٕ، اَتہِ پٮ۪ٹھ ٲسٕے پرٛاران۔ ہے، توتہِ بہٕ رَگ پھٕٹہِ، او خۄدایا۔ او گوٚبرا، اورٕ کیٛاہ گوٚو، اوٚنُتھ مےٚ دوا پھٔلۍ نا اَکھ۔ او کَتھ اَنے دوا پھوٚل؟ مےٚ نَے چھُ چَندَس منٛز ٹَکھ تہِ۔ اوترٕ اَنے تِمَن ڈوٗنٮ۪ن کیٛاہ تام پونٛسہٕ، تِمو منٛز ما چھُ ہُریومُت کینٛہہ؟ اَکہِ جلدی۔ ابا، دِیِو ژٕ پھَش اَتھ۔ یِم گٔیا اولاد آسٕنۍ، یِمن نہٕ پننِس مٲلۍ سٕنٛز فِکر آسہِ۔ یِم چھِ کران صرف خاندارنٮ۪ن کُن۔ مٲلۍ سٕنٛز چھکھ نہٕ کٕہٕنۍ فِکرا، یہِ ما چھُ بٮ۪مار، أمِس ما چھُ دوا پھوٚل اَنُن۔ ہاے، دَپان چھُس، کَتھ کَریام اولاد، اولاد۔ پَنٕنۍ کِنۍ لاجام یِمن مول تہِ تہٕ موج تہِ پانَے، مگر توتہِ روٗد نہٕ یِمن کِہیٖنۍ یاد۔ وۄنۍ چھُس دَپان، گژھے تہٕ گژھٕ کوٚت؟ تاجے، یاد چھُم پٮ۪وان، کوتاہ خیال ٲسٕم تھاوان۔ بہتر چھُ تانۍ تٔمۍ سٕے نِش گژھُن، تٔتی کرو بِہِتھ کتھا کتھا۔ تاجے، تاجے، أمۍ مےٚ تۄہہِ وٕنۍ پانسٕے نِش، تاجے۔ اے بہٕ لوٚگسَے دَکَن، تاجے۔ اولاد کران کران ہے گٔیَم زندگی، تِم تہِ نَے چھِم نہٕ وٕنہِ پرٛژھان۔ بٔڑِس عیٖز ہے وَنیٛاوُم دوا پھوٚل دیُتم أنِتھ۔ ہے تٔمۍ نَے مونُے نہٕ، تاجے۔ ہے بہٕ ہا چھُس دَپان، بہٕ کون چھُس وٕنہِ مَرٲنی؟ نیٚچوٮ۪ن ہے کریام خانٛدر، تِم ہے لٔگۍ مٕتۍ زنانن ہٕنٛدِ بلاے۔ مےٚ نَے چھِنہٕ ترٛیشہِ دامس تہِ پرٛژھان۔ نۄشَن ہُنٛد کیٛاہ وَنَے؟ ییٚلہِ پَنٕنۍ اولاد درٛاے نافرمان، ہُمَن کُسُے خطا چھُ؟ ہے، ترٛیشہِ دامس تہِ نَے چھِنہٕ پرٛژھان۔ تاجے، وۄنۍ نہِ تٔمۍ پانسٕے نِش، تاجے۔